پوٚرمُتُے، ٲسۍ مٔشرِتھ کتھا کرٕنۍ، سستی شہرت حٲصِل کرٕنۍ۔ اور یاد تھٲوزیو، ییٚمۍ تہِ میٲنِس رسول صلی اللہ علیہ وسلمس بد کلٲمی کٔر، تٔمِس کرِ رامہٕ ہوٗنۍ مسلط پروردگارن، تۄہہِ پٮ۪ٹھ تہِ کرِ انشاءاللہ۔ تُہۍ تہِ روٗزِو نہٕ زیادس کالس بدبختی ہٕنٛد یِم الفاظ پیش کرن وٲلۍ۔ اللہ تعالیٰ دیٖوٕ تۄہہِ سزا۔ یہِ چھُ سانہِ ایٖمانُک معاملہٕ، یہِ چھُ سانہِ اسلامُک معاملہٕ۔ میٲنۍ جوٲنی کیٛاہ چھِ کتھٕے، میون گرٕ کیٛاہ چھِ کتھٕے، میون وطن کیٛاہ چھِ کتھٕے، میون مال کیٛاہ چھِ کتھٕے، میون زُو کیٛاہ چھِ کتھٕے۔ اکھ اکھ خوٗنہٕ قطرٕ چھُ پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ناموسِ رسالتس۔ مسلمان ہیٚکہِ لیٚکھ کٔرِتھ برداشت، تھۄکھ کٔرِتھ برداشت، مسلمان کرِ نہٕ برداشت اگر انگشت نمٲیی کرنہٕ سٲنِس ایمان کِس رہبرس، اسلام کِس رہبرس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔